اگر ببہٕ جان سُہ پاور استعمال کرِ ہے یُس أمِس اللہ رب العزتن عطا اوس کوٚرمُت، تہٕ کاترسِس آسہِ ہے لندن گوٚمُت۔ یِمن پاک بازن ہُنٛد مقام آسان، کیازِ یِمن چھِ ہر چیٖزس پٮ۪ٹھ پتہٕ حکوٗمت آسان۔ یِمن چھُ پتہٕ آسان ہواہس پٮ۪ٹھ حکوٗمت، یِمن چھُ آسان انسان سٕنٛدٮ۪ن ذہنن پٮ۪ٹھ حکوٗمت، یِمن چھُ آسان انسان سٕنٛدٮ۪ن دِلن پٮ۪ٹھ حکوٗمت۔ کیازِ یہِ یُس زن کشمیر وادی چھِ سٲرٕے، نٮ۪برٕ تہِ، کیازِ راجستھان پٮ۪ٹھ آیہِ اَسہِ فون، جوٚمہِ پٮ۪ٹھ آیہِ اَسہِ فون، دِلہِ پٮ۪ٹھ آیہِ اَسہِ فون، أمِس کپٲرۍ کپٲرۍ ٲس پہنچ، تہِ چھَنہٕ میانہِ وننٕچ ضروٗرت کینٛہہ۔ أمِس کُس اعلیٰ مقام اوس خۄداوندِ کریٖمن عطا کوٚرمُت تتھ قۄربٲنی، یۄس یِمو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِژمٕژ ٲس 1960 منٛز۔ بیٚیہِ دۄہ گوٚو بیٚیہِ مولانا روم رحمتہ اللہ علیہ اپٲری گُزر۔ فرمان شمس تبریز رحمتہ اللہ علیہ بیوٗٹھ منٛز سڑکہِ، منٛز سڑکہِ أمۍ أنۍ مٔمٕژ کۄکٕر، یِہوٚے لٲجِن کھیٚنۍ۔ اسلامس منٛز، شریعتس منٛز کیٛاہ چھُ مُردار کھیوٚن؟ حرام۔ اَسہِ تہِ چھُنا واریاہ وَنان، نہ حظ، نٮ۪مازٕے نہٕ اوس پران، حرام کٲم۔ نہ حظ، پٲکی نہٕ، حرام کٲم۔ نہ حظ، لباسٕے نہٕ صاف، حرام کٲم۔ تِہنٛز نظر چھِ ظٲہِرس پٮ۪ٹھ آسان، تِہنٛز نظر چھَنہٕ حقیٖقتس پٮ۪ٹھ آسان۔ مولانا، ییٚلہِ وۄنۍ شمس تبریز مٔمٕژ کۄکُر چھُ کھٮ۪وان، مولانا روم رحمتہ اللہ علیہ پیٚیہِ نظر۔ دوٚپنس، "یی چے آستہٕ؟" وۄنۍ چھُ شمس تبریزُن جواب، کیازِ یِم تہِ چھِنہ تٔتھۍ منصب سون مقصد۔ کیازِ ییٚتٮ۪ن ظٲہِر اوس، تَتٮ۪س ٲسۍ یِم بٲطِنَس پٮ۪ٹھ تہِ یِہِنٛز نظر آسان۔ ییٚتٮ۪ن سون بٲطِن ٲسۍ یِم صاف تہٕ پاک کران۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ کُس اوس؟ شمس تبریز رحمتہ اللہ علیہ، مٲنۍتو، بٲطِن پاک کران۔ شمس تبریز رحمتہ اللہ، میانہِ زندگی ہٕنٛز محنت، اَتھ منٛز چھُ یہِ علم۔ فرماوان شمس تبریز رحمتہ اللہ علیہ کٔر تھوڑا، مٲنۍتو، یہِ جلالس منٛز یِمو تُج أمۍ سٕنٛز کِتاب لٲگِتھ ضایع کٔرِتھ۔ یہِ کیٛاہ کوٚرُتھ؟ یہِ مےٚ علم اوس تہٕ ژھُنُتھ ضایع کٔرِتھ۔ دوٚپنس، یہِ کُس علم گوٚو یُس کۄلہِ گژھنہٕ سۭتۍ ژےٚ ضایع گوٚوُے؟ دوٚپنس، تیٚلہِ کیٛاہ؟ دوٚپنس، وَلہٕ دٔلیٖل۔ اَتھ منٛز کیٛاہ اوس؟ دوٚپنس، علم۔ فرماوان مولانا روم رحمتہ اللہ، کِتابہِ منٛز اوس لیٖکھِتھ، تہِ چھُ گوٚو سورُے میٲنِس دِلس منٛز۔ اللہ۔ دوٚپنس، سُہ آو سورُے میٲنِس دِلس منٛز۔ فرماوان، بیٚیہِ دِژٕس آبس آرڈر، دوٚپنس، ہے آب، یِتھ پٲٹھۍ مےٚ یہِ امانت وویی، یہِ دِ مےٚ بیٚیہِ یِتھَے پٲٹھۍ واپس۔ مولانا روم رحمتہ اللہ علیہ فرمان، قسم چھُم پروردگار سٕنٛدِ عظمتُک، ییٚلہِ آبن کِتاب واپس دِژ، أمۍ آبن اوس نہٕ اتھ کِتابہِ ہٕنٛدِس أکِس ورقس تہِ زرٮ۪ر واتنومُت۔ یہِ چھُ کٕمن؟ یِمن پاک بازن ہُنٛد مقام آسان، کیازِ یِمن چھِ ہر چیٖزس پٮ۪ٹھ پتہٕ حکوٗمت آسان۔ یِمن چھُ پتہٕ آسان ہواہس پٮ۪ٹھ حکوٗمت، یِمن چھُ آسان انسان سٕنٛدٮ۪ن ذہنن پٮ۪ٹھ حکوٗمت، یِمن چھُ آسان انسان سٕنٛدٮ۪ن دِلن پٮ۪ٹھ حکوٗمت۔ کیازِ یہِ چٲنِس تہٕ میٲنِس دِلس منٛز اوس آسان، مگر صٲبس دُکانس منٛز روٗزِتھ سورُے اورے بیان کران، اَسہِ ٲس نہٕ یورٕ وننٕچ ضروٗرت پٮ۪وان۔ یہِ چھُ یِہُنٛد مقام، بلکہِ یُتُے نہٕ کینٛہہ، ییٚلہِ یِم پردٕ چھِنا کران، یہِ کرٕ بہٕ بیان أسۍ کرو۔ کیازِ یِم ٲسۍ پروردگار سٕنٛدِ بارگاہ مقبوٗل۔ یِم مقبوٗل چھِ آسان، تِمن چھُ پروردگار سٕنٛدِس ہر چیٖزس پٮ۪ٹھ دسترس آسان۔ یِم وۄنۍ تَمہِ نِش تھوڑا بہت، مٲنۍتو، میٲنۍ پٲٹھۍ ظٲہِرس پٮ۪ٹھ نظر چھِ آسان، تِہنٛدِ خٲطرٕ چھُ دعایہِ مغفرتٕچ ضروٗرت آسان۔ یہِ بہٕ اوترٕ اوسُس بیان کران، چوٗنٛکہِ یہِ کتھ روٗز پتہٕ مےٚ اِنکمپلیٖٹ، تتہِ ٲس وَنٕنۍ، أمۍ سُنٛد خواجہ معین الدین چشتی رحمت۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، خوش آمدید چھُو تۄہہِ یتھ بیٚیہِ أکِس نٔیِس ویٖڈیوس سۭتۍ۔ تہٕ ناظرین کرام، وٕنکیٚس چھِ أسۍ موٗجوٗد ساوُتھ کشمیٖر کِس کاترسوٗ کُلگام علاقس منٛز۔ تہٕ ناظرین کرام، تۄہہِ پاوو ژٮ۪تس زِ یِم زن سٲنۍ فقیٖر قلندر زمان جناب محمد مقبول بٹ صٲب، یِمو زن کہِ حال حالٕے یتھ فٲنی دُنیاہس منٛز پردٕ فرموو۔ تہٕ ناظرین کرام، أتھۍ سلسلس منٛز اوس آز تِہُنٛد یہِ رسمِ چارم مناونہٕ آمُت۔ تہٕ ناظرین کرام، اسہِ سۭتۍ چھِ یِم مہمان، یِمن سۭتۍ یژھو زانُن کینٛہہ تُہنٛدِ خٲطرٕ۔ تہٕ ناظرین کرام، أسۍ کرو یہِ ویٖڈیو سٹارٹ۔ السلام علیکم۔ وعلیکم السلام۔ تہٕ تُہۍ ؤنۍتو گۄڈٕنٮ۪تھ ناو پنُن تہٕ تُہۍ۔ میٖر ولد عبدالاحد میٖر، أسۍ چھِ بب تہٕ بہٕ پۄپھتٕرۍ مامتٕرۍ بارٕنۍ۔ بِلکُل حظ، اَمہِ علاوٕ ؤنۍتو تُہۍ یُس ییٚتہِ آز یہِ رسمِ چہرم، اَتھ مُتعلِق ؤنِو تُہۍ سانٮ۪ن۔ رسمِ چہرُم چھُ شریعتس منٛز جٲیز تہٕ یہِ چھُ یِوان ٹھیٖک پٲٹھۍ مناونہٕ یِتھَے کٔنۍ۔ تہٕ وۄنۍ گوٚو، یہِ وَنو کہِ بَبہٕ جانَس چھُنہٕ سانٮ۪ن دُعاہَن ہٕنٛز ضروٗرت کینٛہہ۔ أمِس اوس اللہ رب العزتن سُہ اکھ اعلیٰ مقام عطا کوٚرمُت، یُس زَن أکِس اللہ تعالیٰ سٕنٛدِس اولیاہَس یا ؤلیَس آسُن گژھِ۔ تَپٲرۍ چھِ یِمَن پَرگہِ کینٛہہ، تِکیٛازِ تہِ چھِ پوٗرٕ یُس زَن کشمیٖر وادی چھِ سٲرٕے۔ نٮ۪برٕ تہِ، کیٛازِ راجستھان پٮ۪ٹھ آیہِ اَسہِ فون، جوٚمہِ پٮ۪ٹھ آیہِ اَسہِ فون، دِلہِ پٮ۪ٹھ آیہِ اَسہِ فون، أمِس کَپٲرۍ کَپٲرۍ ٲس پونٛچھ۔ تہِ چھَنہٕ میٛانہِ وَننٕچ ضروٗرت کینٛہہ، أمِس کُس اعلیٰ مقام اوس خۄداوندِ کریٖمَن عطا کوٚرمُت تَتھ قۄربٲنی، یۄس یِمو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ دِژمٕژ ٲس 1960 منٛز۔ بَبہٕ جان چھُ زامُت 1947 منٛز، یہِ چھُ مےٚ مٲلۍ ووٚنمُت، تِکیٛازِ سُہ اوس أمِس مام۔ بِلکُل۔ تہٕ 1966 منٛز چھِ یِمو، سُہ اوس عارفِ باللہ علی محمد گِلکار صٲب رحمتہ اللہ علیہ نایٹہِ روزن وٲلۍ، تِہِنٛدۍ سٹوٗڈنٛٹ چھِ یِم، تِمن نِش چھِ یِمو کتھ بوٗزمٕژ تہٕ پتہٕ چھِ یِمو 60 تامتھ تِم ذِکرٕ کرِمٕژ تہٕ 60 منٛز آو یِمن اللہ تعالیٰ سٕنٛدِ عشقُک سُہ جلال تہٕ یِمو کوٚر دُنیاہس خیر باد تہٕ گٔے دیوانہٕ اللہ تعالیٰ سٕنٛدِ عشقس منٛز، یعنی رٔٹُکھ مقامِ فنا۔ تَمہِ ساتہٕ ٲسۍ یِہِنٛدۍ شُرۍ واریاہ لۄکٕٹۍ۔ الطاف صٲب یُس أمِس لۄکُٹ نیٚچوٗ، سُہ اوس زٮ۪نَے تہٕ باقٕے ٲسۍ 2 وُہٕرۍ، 3 وُہٕرۍ، 5 وُہٕرۍ تہٕ یہِ بوٚڑ اشرفٕے یوت اوس تھوڑا بالغ ہیوٗ۔ تہٕ بَبہٕ جانَن کوٚر نہٕ یِہُنٛد کانٛہہ پَرواے۔ ییٚمہِ ساتہٕ تٔمِس میٛٲنۍ مٲلۍ ووٚن، دوٚپنَس، "شُرۍ کَس ترٛاوِ ہیٚکھ، اگر ژٕ اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز درٛاکھ، یِمَن کیٛاہ کَرٮ۪کھ شُرٮ۪ن؟" تہٕ واپَس ووت بَبہٕ جان تٔمِس، دوٚپنَس، "ییٚلہِ میٛٲنۍ شُرۍ فاقہٕ مَرن، تیٚلہِ ہسا سَمجھٕ بہٕ، مےٚ ما کٔر غلط وَتھ اختیار۔" مگر اللہ تعالیٰ ہَن کوٚر یہِ أہٕنٛدِس اہل و عیالَس سۭتۍ تیُتھ اَصٕل کہِ یِم چھِ ییٚمہِ محلہٕ منٛز ساروی کھۄتہٕ زیادٕ آباد۔ ییٚلہِ بَبہٕ جانَن اللہ تعالیٰ سٕنٛدِس دامنَس چِڑٕ تھپھ کٔر تہٕ یِم روٗدۍ زیادٕ سیف ییٚمہِ محلہٕ منٛز۔ اگر أسۍ نظر دِمو، محمد اشرف تہِ تہٕ محمد الطاف تہِ، یِمن چھَنہٕ کُنہِ قٕسمٕچ کٔمی۔ اِنسٲنیتس منٛز تہِ نمبر 1 تہٕ دُنیٲیی گُزارس منٛز تہِ نمبر 1، دۄشوٕنی صوٗرتن منٛز۔ تہٕ یہِ اوس أمِس پایہِ بٔڑِس تہٕ شانہٕ بٔڑِس ؤلی سُنٛد تھزر، یعنی محمد مقبوٗل بٹ صٲب عارفِ باللہ۔ اَسہِ نِش چھُ یہِ عارف برابر، تِکیٛازِ اَسہِ چھِ أمِس منٛز تِم نِشٲنی لَبِمٕژ، یِم زَن أکِس عٲرفَس منٛز آسنہِ گژھن برابر، یِم زَن أکِس اللہ تعالیٰ سٕنٛدِس ؤلیَس منٛز آسنہِ گژھن، تِم نِشٲنی چھِ اَکھ نہٕ کینٛہہ، ساس نہٕ کینٛہہ، لَچھَن منٛز اَسہِ أمِس مُتعلِق وٕچھمٕژ۔ وۄنۍ اوس یِمَن اَکھ چیٖز، یُس مےٚ پنٛنِس بَبَس مُتعلِق ساروی کھۄتہٕ بُلنٛد مُقام أتھۍ آو، یَس تہِ یِم احسان ٲسۍ کَران، تَس چھُنہٕ یِمو زانٛہہ ووٚنمُت، "مےٚ ہسا کوٚرُے ژےٚ احسان۔" یِم ٲسۍ بدل پٲٹھۍ تٔمِس رحم کران، یعنی لَتہِ تَل ٲسِس نہٕ تھاوان کینٛہہ۔ پَتہٕ وَنہِ ہِنۍ أسۍ، "ہے، پھلٲنۍ دۄہ اوسُے ژےٚ پھلٲنۍ دۄہ مسلہٕ، مےٚ ہسا أنٛزرووُے ژےٚ سُہ تہٕ وۄنۍ تھٲیِس پَتہٕ لَتہِ تَل"، تہِ اوس نہٕ یہِ کران کینٛہہ۔ یہِ اوس تَتھ اندازَس منٛز مسلہٕ حل کران کہِ مسلہٕ حل کرن وٲلِس ٲس نہٕ پَیی لگان کہِ مےٚ کوٚر یہِ بَبَن۔ یہِ اوس أمۍ سُنٛد اعلیٰ مُقام، کیٛازِ یی وٕچھ اَسہِ أمِس مُتعلِق۔ تہٕ بہرحال، کۭتیٛاہ کٔشیٖرِ ہِنٛدیو یا دُنیہِکیو کۭتیٛاہ طرفاتو پٮ۪ٹھ ٲسۍ یور لُکھ واتان؟ تقریٖباً یِم زَن کٔشیٖرِ منٛز ڈسٹرکٹ چھِ، تِم سٲری، پونٛچھ، رجوری، جوٚم، سامبا، دُسوا، یورٕ پُلووم، بڈگوم، گاندربل، یِم تہِ چھِ، کۄلگوم، شُپیاں، اننت ناگ، سرینگر، کٔشیٖرِ منٛز یِم تہِ ڈسٹرکٹ چھِ، تِم ٲسۍ سٲری یِوان، تہٕ یِم کٔشیٖرِ نٮ۪بر تہِ چھِ، تَمہِ منٛز تہِ ٲسۍ یِوان۔ أمِس ٲسۍ بَچبارَس نِش دِلہِ منٛز تہِ یِوان، پنجاب پٮ۪ٹھ تہِ ٲسۍ أڑۍ یِوان، تِکیٛازِ یہِ فروٹ سیٖزن چھُ، تِمن باپارٮ۪ن ٲس یور زان گٔمٕژ، تِم ٲسۍ یور یِوان۔ پتہٕ ییٚلہِ تِمو أمۍ سُنٛد ییٚتہِ وُچھ کریٖمی حلیٖمی، تہٕ تِم تہِ ٲسۍ پتہٕ أمِس نِش یِوان منٛزٕ منٛزٕ۔ تہٕ آز تہِ ٲسۍ ژور آمٕتۍ نیٚبرِم، تِم چھِ دِلہِ ہِنٛدی، تہٕ تِمو تہِ کٔر آز فاتحہ خٲنی منٛز شموٗلیت۔ آز اوس رسمِ چہرُم بَبہٕ جانس آتھوارِ دۄہ، اَسہِ اوٚن زٕ دۄہ یہِ برونٛٹھٕے، اصلی اوس یہِ ژٔنٛدٕروار، تہٕ اَمہِ موٗجوٗب آز چھُ کامہِ کال، تہٕ تَوٕ موٗجوٗب اوٚن اَسہِ زٕ دۄہ برونٛٹھٕے، تہٕ آز اوس رسمِ چہرُم، تہٕ کوٚر اللہ تعالیٰ سٕنٛدِ عزت سۭتۍ، تَہنٛدِ حُکمہٕ سۭتۍ اَسہِ یہِ رسمِ چہرُم برابر۔ تۄہہِ نِش یژھو زانُن زِ تُہُنٛد یُس دِل، سُہ کَمہِ سۭتۍ، تُہٕنٛدِ بَبہٕ سُنٛد یا حضرتن ہُنٛد کانٛہہ واقعہ تیُتھ کٔرۍتو بیان، تُہُنٛد دِل سمجھو سُہ فیض یاب روشن سپدِ۔ بَبہٕ جاننہِ سۭتۍ مےٚ اوس نہٕ کِہیٖنۍ پَے، بہٕ اوسُس ڈُڈٕ گرٛوٗس اَکھ۔ بہٕ چھُس گرِکیو ترٛوومُت 1960 منٛز أمِس نِش سٕژ کٲم ہیٚچھنہِ سونٛتہٕ کٲلۍ، ہردٕ ژھٕنۍ أمۍ سٕژ کٲمٕے ترٛٲوِتھ، گوٚو یہِ دیوانگی منٛز، مےٚ ٲس نہٕ کِہیٖنۍ پَتہ۔ مگر یِمن 6 رٮ۪تن مےٚ بَبہٕ جان تَتہِ یہِ کران وُچھ راتس، یہِ اوس راتس آسان اللہ تعالیٰ سٕنٛدٮ۪ن ذِکر و اذکارن منٛز محو تِمن دۄہن، تٔتھۍ منٛز آو أمِس سُہ جلاو۔ تہٕ پتہٕ ییٚلہِ گرٕ آو بَبہٕ جان، ییٚلہِ یہِ ژلان اوس اورٕ یورٕ، تہٕ پتہٕ ٲسۍ أسۍ ہیرٕ منڈوس منٛز، کٔر بیٚیہِ بَبہٕ جانن پتہٕ 3 ؤرین سٕژ کٲم۔ تِمنٕے 3 ؤرین کٔر مےٚ بَبہٕ جانن تربیت تہِ کہِ تصوف کیٛاہ چھُ۔ تہٕ پھِرُن میون دِل اتھ تصوف کِس نوٗرس کُنتھ۔ تہٕ اتھ سۭتۍ سۭتۍ اوس مےٚ شریعتُک تہِ پانس اکھ مُقام اکھ، مےٚ چھِ 20 ؤرین امامت تہِ کٔرمٕژ۔ مگر ییٚلہِ مےٚ لاسٹس تتھ نظر دِژ، سُہ عالم تہِ چھُ صحیح، مگر تھوٚد عالم چھُ یِہوٚے تصوفکُے عالم، یُس زن یِمن اعلیٰ فقیٖرن نِش آسان چھُ۔ مگر سُہ تہِ چھُ صحیح، تتھ چھُنہٕ انکار کینٛہہ۔ تُہنٛدِ سمجھنہٕ حساب، یِم زن سٲنۍ جناب ٲسۍ، یِم زن سٲنۍ قلندر ٲسۍ، تۄہہِ کیٛاہ صفت باسے یِمن منٛز کہِ باقین قلندرن نِش باسے یِم تۄہہِ الگ؟ یِہوٚے ووٚن نا مےٚ، ییٚمِس یِم خٲر کرِہن، تٔمِس ٲسۍ نہٕ یِم ونان کینٛہہ، "ژےٚ کوٚرُے اَسہِ خٲر۔" بیٚیہِ اوس أمِس بیٛاکھ چیٖز، اکھ چیٖز، ییٚمہِ ساتہٕ یہِ جلالس منٛز یی ہے، برونٛٹھِم زمانہٕ اوس۔ بہرحال، آز اوس پتہٕ بدلے أمِس سٹیج، یہِ زن علامہ اقبال رحمتہ اللہ علیہ چھُ وَنان، دَپان، "مومن کی آن نئی، بان نئی، شان نئی، کردار نیا، گفتار نیا۔" تہٕ حضور صلی اللہ علیہ وسلمو چھُ حدیث فرمومُت، ییٚمِس زٕ دۄہ ہِوی گٔے، تٔمِس ہسا پیوٚو تاوَن۔ بب جانن تہِ بدلاو یِتھَے کٔنۍ سٹیج پننہِ زندگٲنی منٛز۔ گۄڈٕنٮ۪تھ ٲسۍ یِم تھوڑا جلالس منٛز آسان، ٲسۍ تِمن پن کڑناوان دَجن، أنٛدرٕ کَنۍ ٲسۍ رٹان، مگر پتہٕ بدلے وارٕ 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 سٹیج بدلے، پتہٕ آو أمۍ یِتھ رحیٖمی منٛز آے یِم، پتہٕ ٲسۍ نہٕ یِم کٲنٛسہِ وننٕے۔ وۄنۍ گوٚو پٔتمیو نَوو رٮ۪تو پٮ۪ٹھ اوس بب جان ہر کٲنٛسہِ ونان، "نیر گری تھاو قدم، نیر گری تھاو قدم۔" یعنی گرٕ مطلب اوس اَسہِ فِکرِ تران، مےٚ چھُ پنُن معنی ونہٕ بہٕ تتھ کہِ بب جان اوس دپان، "ژٕ آس سا پننِس پانس اندر۔" یی اوس بب جان ونان اکثر، "ہے نسا گری بیٚہہ، گری بیٚہہ"، یعنی پانس اندر آس، أنٛدرٕ کنۍ ژھانٛڈ مےٚ، نٮ۪برٕ مہٕ ژھانٛڈ ژٕ مےٚ کینٛہہ، مےٚ لبکھ ژٕ أنٛدرٕ۔ تہٕ أمِس اوس، بہٕ ہٮ۪کہٕ نہٕ تَمیُک بیانٕے کٔرِتھ کہِ أمِس کُس اعلیٰ مقام اوس خۄداوندِ کریٖمن عطا کوٚرمُت۔ وۄنۍ اوس أمِس بیٛاکھ بُرُد بٲری، یہِ اوس نہٕ عام لۄتٮ۪ن فقیٖرن ہٕنٛدۍ پٲٹھۍ کینٛہہ، اظہار اوس نہٕ یہِ پنُن طاقت کران کینٛہہ۔ اَسہِ چھِ اَمہِ برونٛٹھ شبس منٛز أکِس جایہِ کتھ کٔرمٕژ أمِس مُتعلق۔ اگر بب جان سُہ پاور استعمال کرِ ہے یُس أمِس اللہ رب العزتن عطا اوس کوٚرمُت، تہٕ کاترُسِس آسہِ ہے لندن گوٚمُت۔ مگر یِمو کوٚر نہٕ سُہ پاور استعمال۔ کیازِ کوٚرُکھ نہٕ، تہِ چھُ بب جانس پانس پتہ۔ ٲسۍ نا تتھ قٲبِل یا بدل کانٛہہ وجوہات چھا، أمِس باسے برونٛٹھ چھِنہٕ تِم دِل یِم یہِ ویترٲیِتھ ہیٚکن۔ بہرحال، پاورفُل ٲسۍ یِمن برابر سُہ پاور یُس أکِس مومنس آسُن گژھِ، سُہ اوس أمِس اللہ تعالیٰ ہن عطا کوٚرمُت۔ یہِ اوس اشارٕ سۭتۍ نِوان سُہ مسلہٕ حل کٔرِتھ، یُس زن نہٕ ؤری وادن تہِ اورٕ حل گژھِ ہے کینٛہہ۔ بیٚیہِ یُس یور چھُ کانٛہہ سٲیِل یِوان، مُریٖد چھُ یِوان، سُہ روزِ وۄنۍ جٲری تہِ اِنشاءاللہ۔ انشاءاللہ الرحمن، سلسلہٕ روزِ برونٛٹھ کُن جٲری۔ یہِ کوٚروٕ تۄہہِ بہتریٖن سوال۔ امہِ خٲطرٕ چھِ سٲنِس بب جانس زٕ گُل دِتمٕتۍ اللہ تعالیٰ ہن، محمد اشرف بوٚڑ نِکہٕ تہٕ الطاف صٲب لۄکُٹ نِکہٕ، تہٕ تِم زٕ بارٕنۍ چھِ دۄشوے تصوفس سۭتۍ وابستہٕ۔ تہٕ یہِ سلسلہٕ روزِ جٲری۔ مےٚ چھِ تِمن دۄن بارنٮ۪ن پٮ۪ٹھ، باقٕے یُس زن آوُٹ پُٹ چھُ، تِم تہِ چھِ بب جانن اولاد، تتھ چھُنہٕ شک کانٛہہ، مگر خصوٗصاً چھُ مےٚ اشرف صٲبس تہٕ الطاف صٲبس پٮ۪ٹھ یہِ بھروسہٕ کہِ تِم دِن یتھ برونٛٹھ کُن سُہ اکھ رنٛگ اکھ، یہِ سلسلہٕ گژھِ تا دورِ قیامت یِتھے کٔنۍ جٲری روزُن تہٕ روزِ تہِ انشاءاللہ الرحمن۔ تہٕ ٲخرس پٮ۪ٹھ کیٛاہ میسیج چھُو تُہۍ یژھان سانٮ۪ن وٕچھن والٮ۪ن واتناوُن؟ یِہوٚے میسیج چھِ یژھان أسۍ پننٮ۪ن یِمن سامعیٖنِ کرامن واتناوٕنۍ کہِ تصوفُک نوٗر گوٚژھ گرس گرس منٛز واتُن۔ فقیٖری سۭتی چھِ شوٗب یتھ عالمس۔ اگر نہٕ فقیٖری آسہِ، پیٖرِ کامل مولانا روٗم رحمتہ اللہ علیہ چھِ ونان، دپان، فقیٖرے یوت ہسا چھِ اکھ سۄ جماعت، درویشی یوت، یِم زن اللہ تعالیٰ سٕنٛدِس سِرس منٛز چھِ محرم۔ باقٕے یِم زن دُنیہٕکۍ لُکھ چھِ، یِم ہسا چھِ نادان شُرٮ۪ن ہٕنٛدۍ پٲٹھۍ دُنیہٕچہِ کھیلہِ منٛز مس۔ لہذا کٔرِتھ فقیٖری چھِ ضروٗری۔ اگر نہٕ فقیٖری آسہِ، زوٗن آفتابٕے کھسہِ نہٕ۔ اللہ تعالیٰ چھُ قرآنِ عظیٖمس منٛز ونان، دپان، یُس تہِ میٲنِس ؤلی سٕنٛز دُشمنی تھایہِ، سُہ ہسا چھُ میون دُشمن۔ لہذا کٔرِتھ فقیٖری چھِ ضروٗری، تہٕ فقیٖری کُن چھُس بہٕ تمام لُکن دعوت تہِ دِوان۔ تہٕ تِم یِیِن، تِم وٕچھِن، یہِ چھِ فقیٖری، انشاءاللہ الرحمن تہِ آسان، یہِ زن انسانس پریکٹِکل چھُ گژھان، مگر ٹایم چھُ لگان اتھ سۭتۍ پکنس۔ مےٚ چھُ ہُکہِ پنُن اولاد اکھ کھڑا، اسہِ ٲس نہٕ اُمیدٕے ییٚمہِ ساتہٕ بب جان دُنیا منٛز درٛاو۔ أمِس مُتعلق ونہٕ بہٕ، ایوب صٲب، یِم تہِ چھِ ییٚتی روزان کاترُسی۔ مےٚ توٚر نہٕ فِکرے کپٲرۍ، أمۍ کپٲرۍ کوٚر انتظام سیرٮ۪ن ہُنٛد، أمۍ کپٲرۍ کوٚر انتظام میٚژِ ہُنٛد۔ یہِ نہٕ اَسہِ 10 دۄہن تہِ ہٮ۪کہٕ ہاو نہٕ أسۍ کٔرِتھ ییٚتٮ۪تھ کینٛہہ، تہِ کرنوو أمۍ گٲنٛٹس منٛز۔ یہِ چھُ، مےٚ چھُنہٕ تران فِکرِ أمۍ کمہِ اعتبار چھُ پنُن بب پرٛزنومُت، یہِ آسہِ أمۍ سٕے پتہ، تیٚلے کوٚرُن۔ پھُٹہٕ مُٹہٕ ما یی؟ بلال حبشیَس ییٚلہِ حضور صلی اللہ علیہ وسلمس مُتعلق زان ٲس گٔمٕژ نبی کیٛاہ چیٖز چھُ، تیٚلہِ ژٲلۍ نہ تِم تکلیٖف یِم تٔمِس مکہٕ کٲفِر ٲسۍ دِوان۔ یِتھَے کٔنۍ چھِ ییٚمِس تہِ کٲنٛسہِ اولیاہس یا خۄداے سٕنٛدِس موٗمِنس سۭتۍ واسطہٕ چھُ گژھان، یہِ چھُ اَتہِ أمِس منٛز کینٛہہ نتہٕ کینٛہہ سِر وٕچھان، پتہٕ چھُ یہِ تَوَے پاگل گژھان، یہِ چھُ اَتہِ پونٛپرٕ سٕنٛدۍ پٲٹھۍ آسان گتھ کران۔ تہٕ خٲلی چھَنہٕ درویشی کینٛہہ، انشاءاللہ الرحمن درویشی منٛز چھُ اکھ سُہ مُقام یُس نہٕ عام انسان سمجھِتھ ہیٚکہِ کینٛہہ۔ یہِ چھِ خاصن ہٕنٛز کٲم، تہٕ درویشی حٲصِل کرُن چھُ خاص الخاصن ہٕنٛز کٲم۔ تہٕ بس یی چھُ۔ تہٕ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یَتھ ویٖڈیوَس منٛز اَسہِ ٹایم دِنہٕ خٲطرٕ۔ ناظریٖن کرام، یِم ٲسۍ اَسہِ سۭتۍ یِم مہمان، یِم زَن جنابَن ہٕنٛدۍ خوٗنی رِشتہٕ تہِ چھِ لَگان، تہٕ اَمہِ علاوٕ ووٚن یِمو یُس رسمِ چہرم آو ییٚتہِ مَناونہٕ، تہٕ اَمہِ علاوٕ کینٛہہ عظیٖم تریٖن کَتھٕ تہِ، یِمَن نہٕ کانٛہہ تہِ قۭمَتھ چھُ۔ تہٕ ناظریٖن کرام، أتھۍ سۭتۍ سۭتۍ دِیِو اَسہِ اِجازت میٛٲنِس کیمرا مینَس سۭتۍ، تہٕ تُہۍ روٗزِو وٕچھان وایِس آف صوٗفیٖزم، تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ دِیِو مےٚ اِجازت، السلام علیکم۔